کُس وقت چھُ ییٚمہِ ساتہٕ سلام کرُن گُناہ چھُ؟ چھا کانٛہہ پاے؟ کٲنٛسہِ پاے؟ کٲنٛسہِ چھا پاے؟ دوٚیِم سوال۔ اَتھ منٛز دوٚیِم سوال، سُہ کُس دۄہ چھُ ییٚمہِ دۄہ کم لوٗکھ چھِ مران؟ سُہ کُس دۄہ چھُ ییٚمہِ دۄہ کم لُکھ چھِ مران؟ پاے چھا تۄہہِ منٛز کانٛہہ؟ سُہ کُس دۄہ چھُ ییٚمہِ دۄہ دُنیاہَس منٛز واریاہ کم لُکھ چھِ مران؟ یُس ترٛٮ۪ن منٛز، مےٚ ووٚن، یُس ژورَن منٛز ژور سوال اَنہِ، تٔمِس ژٕ انعام۔ بودوار۔ یہِ چھُ وَنان ماہِ رمضان۔ بیٚیہِ چھا جمعہ؟ نہ۔ سُہ کُس دۄہ چھُ؟ ترٛیٚیِم سوال۔ تِمن دۄن جاین ناو ؤنِو، ییٚمہِ ساتہٕ دُنیا رُکیٛاو۔ گٔرٕے رُکے۔ نہ پٔچ برٛونٛہہ، نہ پتھ۔ دۄن جاین منٛز دُنیا کر گوٚو رُکِتھ؟ دۄن جاین۔ ژورن جاین گوٚو۔ دۄن جاین ناو وَنیا کانٛہہ؟ گٔے ترٛےٚ۔ ژوٗرِم سوال چھُ یِتھ کٔنۍ کہِ سُہ کُس ماز چھُ یُس کھیوٚن حلال، کٕنُن حرام؟ قۄربان ماز۔ چون گوٚو سوال ٹھیٖک گۄڈٕنیُک۔ مگر ترٛےٚ پیٚیہِ۔ گۄڈٕنیُک سوال کیٛاہ ووٚن مےٚ؟ سُہ کُس وقت چھُ ییٚمہِ ساتہٕ سلام حرام چھُ کران؟ ییٚلہِ جمعہ خطبہ آسہِ چلان، تَمہِ ساتہٕ چھُنہٕ نہ کٲنٛسہِ سلام کرٕنۍ، نہ چھُ کٲنٛسہِ جواب دیُن۔ گۄڈٕنیُک۔ دوٚیِم سوال کیٛاہ ووٚن مےٚ؟ سُہ کُس وقت چھُ ییٚمہِ دۄہ کم چھِ مران؟ سُہ چھُ 29 فروری۔ تۄہہِ ساینس پوٚرمُت یہِ، آ، تَمہِ دۄہ چھِ مران کم، ساروی کھۄتہٕ کم۔ ترٛیٚیِم سوال کیٛاہ ووٚن مےٚ؟ تِم ژور جایہِ چھِ یِم دُنیا گوٚو رُکِتھ۔ دۄن جاین ناو ؤنِو۔ گۄڈٕنیُک ییٚلہِ نبی پاک صلی اللہ علیہ وسلم معراجَس کھوٚت، دوٚیِم ییٚلہِ حضرت بلال حبشیَس گٔے بانگے مٔشِتھ۔ ترٛیٚیِم ووٚنُکھ، سُہ کُس ماز چھُ یُس کھیوٚن چھُ حلال، کٕنُن حرام، سُہ گوٚو قۄربان ماز۔ انشاءاللہ پگاہ بیٛاکھ یہِ۔